الصلاة والسلام على سيد الأشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه وسلم. يقول الله تعالى عز وجل في محكم التنزيل والفرقان الحميد، بعدما أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما. وقال النبي صلى الله عليه وسلم: من سلك طريقا يبتغي فيه علما سهل الله له به طريقا إلى الجنة. وقال أبو هريرة رضي الله عنه قال: لأن أتعلم بابا من أمر ديني فأعلمه مسلما أحب إلي 70 غزوا في سبيل الله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا بالإسلام قائما والإسلام قاعدا والإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين، فانصرنا على القوم الظالمين. آمين يا رب العالمين. رضينا قسمة الجبار فينا، لنا علم وللجهار مال. رضينا قسمة الجبار فينا، لنا علم وللجهار مال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال. زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ سٲری تعریف، شکر و صفا، بزرگی و برتری اللہ سبحانہ و تعالیٰ ہس حق، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن أسۍ اکھ طویل وقت گزرنہٕ بعد یتھ عظیم مجلس منٛز جمع گژھنُک توفیق عطا فرمو۔ بیٚیہِ ٲسِن درود السلام، درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ تُہۍ سٲری چھِو زانان زِ أسۍ چھِ یتھ درسگاہ کِس اجتماعس منٛز اور أسۍ چھِ آمٕتۍ یور علم ہیٚچھنہِ۔ اور اللہ تعالیٰ سُنٛد علم تہٕ نبی علیہ الصلوۃ والسلام سُنٛد علم حٲصِل کرُن چھُ أکِس مومنہٕ سٕنٛز باپتھ قابلِ خوشی تہٕ معراجُک سبب بنان۔ یِہوٚے چھُ سُہ وجہ زِ رۄبن دیُت یہِ علم پنُن فضل قرار۔ یِتھ پٲٹھۍ زن کلامِ مُبیٖنس منٛز آو بیان کرنہٕ، "وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما"۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، اسہِ حض کوٚروٕ تۄہہِ علم عطا، علمُے یوت کوٚروٕ نہٕ عطا، بلکہِ کائناتس منٛز کوٚروٕ ساروی کھۄتہٕ زیادٕ علم عطا۔ "وكان فضل الله عليك عظيما"۔ مگر یہِ چھُ تیٚلے پاسِبل، یہِ چھُ تیٚلے مُمکِن، ییٚلہِ تۄہہِ پٮ۪ٹھ فضل اوس اللہ سبحانہ و تعالیٰ سُنٛد۔ گوٚو، رۄبن دیُت یہِ علم پنُن فضل قرار۔ رسول اکرم صلی اللہ علیہ وسلم چھِ ارشاد فرماوان، ییٚلہِ اکھ انسان گرِ چھُ وضوٗ کٔرِتھ نیران، تُہۍ تہِ ٲسِو گرِ درٛٲمٕتۍ وضوٗ کٔرِتھ، امہِ پتہٕ چھُ مسجد کُن تشریف انان، مگر نیت کیٛاہ چھس آسان؟ "أن يتعلم خيرا أو يعلمه"۔ نیت چھس آسان یِہوٚے، بہٕ ہیٚچھِ خٲر یا بہٕ ہیٚچھِ خٲر۔ نیت چھس نہٕ یہِ آسان بہٕ زینہٕ پونٛسہٕ، نیت چھس نہٕ یہِ آسان بہٕ آوُس بیٚیِس تنقیٖد کرنہِ، نیت چھس نہٕ یہِ آسان بہٕ چھُس حاسد، دِلس منٛز چھُس نہٕ نفاق آسان، بلکہِ کیٛاہ کرنہِ آو؟ علم حٲصِل کرنہِ آو۔ "أن يتعلم خيرا أو يعلمه"۔ نیت چھس آسان بہٕ ہیٚچھِ خٲر یا بہٕ ہیٚچھناوٕ خٲر۔ فرمو پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کُنہِ جایہِ کانٛہہ بادشاہ چھُ یِوان، گۄڈٕنٮ۪تھ وَنہٕ بہٕ یہِ اَکھ کَتھ، ییٚلہِ کُنہِ جایہِ کانٛہہ بادشاہ چھُ یِوان، تٔمۍ سٕنٛدِ پروٹوکال موٗجوٗب، تٔمۍ سٕنٛدِ استقبال موٗجوٗب چھِ أسۍ کارپٮ۪ٹ بِچھاوان، أسۍ چھِ نٔے پَلو لاگان، أسۍ چھِ گَرَن صفٲیی کَران، یوٚتَس تٔمِس یُن چھُ آسان، أسۍ چھِ تَتٮ۪س اَکھ انتظام تہٕ بیٛاکھ انتظام تھاوان۔ مگر ییٚلہِ اَکھ طالبِ علم چھُنہ علم حٲصِل کَران، "إن الملائكة لتضع أجنحتها لطالب العلم رضا بما يطلب"۔ اللہ اکبر۔ ییٚلہِ طالبِ علم چھُنہ علم حٲصِل کرنہِ نیران، تُہۍ تہِ آیوٕ وٕنکیٚس یور علم حٲصِل کرنہٕ خٲطرٕ۔ رۄب سٕنٛدۍ چھِ واریاہ نوٗرٲنی ملٲیِک پٲدٕ، نوٗرٲنی ذُریات پٲدٕ کٔرمٕژ۔ تِمن منٛز چھِ اکھ ذُریات، تِمن چھِ ونان ملائکۃ المقربین۔ اور ییٖتیٛاہ تہِ ملائکۃ المقربین چھِ رۄبن پٲدٕ کٔرمٕتۍ، تِم چھِ أمۍ سٕنٛدِ استقبال خٲطرٕ، أمۍ سٕنٛدِ پروٹوکالس منٛز پنٕنۍ پر تھاوان پتھر۔ اللہ اکبر۔ تُہۍ وٕچھِو، یِم تہِ رِوایتن منٛز چھُ آمُت، تَتہِ چھُ اکھ گرٕ، تَتھ چھُ وَنان بیت المعمور۔ اگر اکھ فرشتہٕ نیرِ نا طواف کرنہِ، اکھ فرشتہٕ نیرِ طواف کرنہِ، قیامت کِس صُبحس تام چھُنہٕ تٔمِس بیٚیہِ میلان طواف کرنُک موقعہٕ کینٛہہ۔ تُہۍ ہیٚکِو اَمہِ سۭتۍ یہِ انداز لگٲیِتھ، یِہٕنٛز پاپولیشن کۭژاہ آسہِ۔ مگر یِم سٲری چھِ کران کیٛاہ؟ یِم سٲری چھِ أمۍ سٕنٛدِس پروٹوکالس منٛز پنٕنۍ پر تھاوان ادبہٕ سان پتھر۔ فرمو پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ وۄنۍ یہِ گرِ شخص چھُ وضوٗ کٔرِتھ نیران اور نیت ؤنۍ مےٚ کیٛاہ گٔژھ آسٕنۍ، تُہۍ چھِو پَے أمِس کیٛاہ انعام چھُ؟ "إحداهما تحط خطيئة وترفع بها درجة"۔ أمۍ سٕنٛدۍ خطا چھِ یِوان معاف کرنہٕ، تِکیٛازِ أسۍ چھِ سٲری خطا کار۔ No one is perfect in this world other than Prophet Muhammad, peace be upon him, صلی اللہ علیہ وسلم۔ أسۍ چھِ سارنٕے گۄناہ گٔمٕتۍ، أسۍ چھِ سارنٕے خطا گٔمٕتۍ، مگر ییٚلہِ شخص چھُنہ نیران، نیت تہِ چھَس آسان ٹھیٖک، تُہۍ وٕچھِو أمِس کوٗتاہ انعام چھُ یِوان عطا کرنہٕ۔ کیٛاہ چھَس یِوان کرنہٕ؟ "إحداهما تحط خطيئة"، أمۍ سٕنٛدۍ خطا چھِ یِوان معاف کرنہٕ، "وترفع بها درجة"، اور أمۍ سٕنٛدۍ درجاتن اندر چھُ بُلندی کران ذاتِ ذوالجلالِ حضرت اللہ۔ "وفي رواية أخرى كتب الله له 10 حسنات"، أمۍ سٕنٛدِس نامۂ اعمالس اندر چھِ 10 نیکی عطا کران ذاتِ ذوالجلالِ حضرت اللہ۔ یہِ گوٚو اکھ انعام، تھوٚوٕ تۄہہِ یاد۔ گۄڈٕنیُک انعام گوٚو أمۍ سٕنٛدۍ خطا چھِ یِوان معاف کرنہٕ، أمۍ سٕنٛدۍ درجاتن اندر چھِ یِوان کیٛاہ کرنہٕ؟ دِیِو حض جواب، یہِ چھُنہٕ جمعہ۔ کیٛاہ یِوان کرنہٕ؟ بُلندی عطا کرنہٕ۔ وۄنۍ چھُ دوٚیِم انعام کیٛاہ چھُ أمِس خٲطرٕ؟ "فأجرك أجر الحاج المحرم تاما حجة"۔ وٕنکیٚس چھُ حجُک سیٖزن، اللہ تعالیٰ واتنٲیِن اَسہِ سارنٕے تور، یہِ چھُ پرٛٮ۪تھ کانٛہہ شوق آسان۔ وٕنکیٚس یہِ حٲج صٲب حج کرنہِ چھُ گژھان، اگر پرٛیویٹ گژھِ 10 لچھ رۄپیہِ چھِس لگان، اگر گورمٮ۪نٛٹ کہِ تھرٛوٗ گژھِ 6 لچھ رۄپیہِ چھِس لگان۔ چھِ سا لگان؟ رِوایتن منٛز چھُ آمُت، اگر أمِس یہِ رۄبہِ حج قبوٗل کرِ نا، یہِ چھُ تیُتھُے آسان زن چھُ اَمے ساتہٕ ماجہِ زومُت۔ مگر ییٚلہِ اِنسان چھُنہ علم حٲصِل کرنہٕ خٲطرٕ نیران اور نیت چھَس آسان ٹھیٖک، تُہۍ چھِو أمِس کوٗتاہ اجر چھُ دَپان؟ رِوایتَن منٛز چھُ آمُت، "فأجرك أجر الحاج المحرم تاما حجة"۔ أمِس چھِ أمِس احرام گنٛڈوٕنِس حٲج صٲبُن ثواب۔ اللہ اکبر۔ ییٚتٮ۪تھ چھو نیتٕے یوت ٹھیٖک تھاوٕنۍ، ییٚتٮ۪تھ چھُ علمٕے یوت حٲصِل کرُن، برابر چھُ تیوٗت ثواب، یوٗتاہ أکِس حٲج صٲبَس کَتھ چھُ میلان ثواب؟ حج کرنس۔ تُہۍ وٕچھِو کوٗتاہ چھُ علمس امپارٹنس، کوٗتاہ چھُ علمس اجر تھوٚمُت پروردگارن۔ رسول اللہ صلی اللہ علیہ وسلمن دیُت اوے اکھ، امے موٗجوٗب دیُت تٔمۍ پننِس اُمتس اکھ عظیٖم پیغام۔ سُہ پیغام کیٛاہ چھُ؟ من سلک طریقا یبتغی فیہ علما سہل اللہ لہ بہ طریقا الی الجنہ۔ اگر تۄہہِ جنت چھُو نا زینُن، تُہۍ چھُو نہٕ أکِس مولوی صٲبس پتہٕ پتہٕ پکُن، تُہۍ چھُو نہٕ پیٖرس پتہٕ پتہٕ پکُن، تُہۍ چھُو نہٕ فقیٖرن پتہٕ پتہٕ پکُن، تُہۍ چھُو نہٕ متٮ۪ن پتہٕ پتہٕ پکُن۔ اَسہِ چھِ دپان خبر کیٛاہ چھِ مٔتۍ ضوٚرتھ۔ تُہۍ چھُو نہٕ تِمن پتہٕ پتہٕ پکُن، نہ، بلکہِ اگر تۄہہِ زینُن چھُو نا جنت، من سلک طریقا یبتغی فیہ علما، اگر تۄہہِ زینُن چھُو جنت، تُہۍ جوٗرِو پنُن رشتہٕ کتھ سۭتۍ؟ سہل اللہ لہ بہ طریقا الی الجنہ۔ یُس شخص علمس سۭتۍ چھُنا پنُن رشتہٕ مضبوٗط جوڑان، تٔمِس چھُ جنتٕچ وتھ سہل تہٕ آسان کران ذاتِ ذوالجلالِ حضرتِ اللہ۔ مگر ییٚلہِ طالب علم چھُنا علم حٲصِل کران، أمِس چھِ واریاہ زیادٕ مُشکِلات یِوان، أمِس چھِ واریاہ زیادٕ آزمٲیِش یِوان۔ أمِس دَپن، ہے، پاگل چھُ گوٚمُت، أمِس دَپن، ڈوٚلمُت چھُکھ، وۄنۍ چھُ گامَس منٛز ٹوٗپۍ تھاوان، وۄنۍ چھُ گۄڈٕ یَزار تھاوان، ژےٚ چھُے اِسلام کھوٚتمُت بارِ، باقیَن ہٕنٛدۍ لُکھ کھٔتۍ آسمان۔ چھِنہ وَنان؟ باقیَن ہٕنٛدۍ لُکھ کھٔتۍ زوٗنہِ پٮ۪ٹھ، کھوٚتمُت نہٕ آسان۔ ژٕ چھُکھ وُنہِ بُخاری شریٖف پَران، ژٕ چھُکھ وُنہِ صحاح ستہ پَران، چھِنہ وَنان؟ کھوٚتمُت نہٕ آسان کٕہٕنۍ، مگر ہے نہ، یہِ چھُ لوٚگمُت ناو۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ علمس سۭتۍ جُڑِو نا پنُن رشتہٕ مضبوٗط، تۄہہِ کرِ جنت عطا ذاتِ ذوالجلالِ حضرتِ اللہ۔ مگر ییٚلہِ طالبِ علم چھُنا علم حٲصِل کران، أمِس چھِ واریاہ زیادٕ مُشکِلات یِوان۔ أمِس چھِ بذاتِ خود، أمِس چھِ پٮ۪وان ییٚتہِ پٮ۪ٹھ 10 کِلوٗمیٖٹر تہِ گژھُن۔ أمِس چھِ لَس تہِ کھسان پَلوَن۔ أمِس چھِ بوٗٹَس رَب تہِ لاران۔ مگر تُہۍ وٕچھِو، کیٛاہ انعام چھُ أمۍ سٕنٛدِ خٲطرٕ تھوٚمُت جنتَس منٛز پروردگارَن۔ أثابہ مسکا یوم القیامہ۔ قیامت دۄہ چھُ أمۍ سٕنٛدِ خٲطرٕ مِسک اکھ پٔرفیوٗم آمُت تیار کرنہٕ، مگر کستوٗری آمُت تیار کرنہٕ۔ یہِ چھُنہٕ بدل کٲنٛسہِ شخصس آمُت دِنہٕ، یہِ چھُنہٕ حٲج صٲبس آمُت دِنہٕ، یہِ چھُنہٕ نٮ۪ماز، بہٕ چھُس نہٕ دپان نٮ۪ماز چھِ پرٕنۍ، یہِ چھُ پِلٲرٕس آف اسلام، بُنی الاسلام علی خمس، اسلامس چھِ پانٛژھ پِلر، تِمو منٛز چھِ اکھ نٮ۪ماز تہِ۔ بہٕ چھُس نہٕ انکار کران، مگر یہِ سورُے چھُ تٔمِس انعام یُس شخص کیٛاہ آسہِ حٲصِل کران، یُس شخص علم آسہِ حٲصِل کران۔ أثابہ مسکا یوم القیامہ، تٔمِس خٲطرٕ چھُ قیامت دۄہ کستوٗری ہُنٛد مُشُک تھوٚمُت تیار ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ جل ذکرہ۔ اور اوے اوس رسول اکرم صلی اللہ علیہ وسلم پننٮ۪ن صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن یہِ علم حٲصِل کرنہٕ پتہٕ، امِچ اہمیت تہٕ فضیلت وننہٕ پتہٕ ونان تِمن اتھ کٕم ریوارڈ چھِ، اتھ کۭتیاہ مرتبہٕ چھُ۔ اور امہِ سۭتۍ اوس صحابین زیادٕ زیادٕ علم حٲصِل کرنُک جذبہٕ بیدار گژھان۔ یاد تھٲیِو مسلمانو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ علم کٔرِو حٲصِل، اتھ علمس چھُ واریاہ زیادٕ اہمیت و فضیلت۔ یہِ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم بیان۔ مگر أسۍ دِمو بیٚیہِ قرآنس نظر، أسۍ کھُلاوو بیٚیہِ قرآن، بیٚیِس آیتہِ منٛز کیٛاہ چھُ رۄب فرمان؟ یرفع الذین آمنوا منکم والذین اوتوا العلم درجات۔ اگر تۄہہِ کُنہِ قومٕچ مقام، مرتبہٕ تہٕ درجہٕ آسِوٕ نا وٕچھُن، سُہ چھُنہٕ پونٛسو سۭتۍ تران فِکرِ، سُہ وٕچھِو تُہۍ اتھ قومس کوٗتاہ علم چھُ۔ یتھ قومس منٛز یوٗتاہ زیادٕ علم آسہِ نا، تتھ قومس منٛز چھِ تیٖژاہ زیادٕ ترقی آسان۔ یعنی اکھ اہلِ علم تہٕ غیر اہلِ علم ہیٚکہِ نہٕ پانہٕ ؤنۍ برابر ٲسِتھ۔ ییٖژاہ أکِس علم حٲصِل کرن وٲلِس شخصس چھِنہ آسان دیٖن کٮ۪ن معاملاتن پٮ۪ٹھ نظر، تیٖژاہ چھَنہٕ آسان أکِس عام انسانس۔ گوٚو فرمو اتھ آیتِ مبارکس منٛز پروردگارن، اگر تُہۍ کُنہِ قومٕچ بُلندی آسہِ وٕچھُن، کُنہِ قومٕچ مقام آسہِ وٕچھُن، سُہ ہیٚکِو نہٕ تُہۍ پونٛسو سۭتۍ وٕچھِتھ، بلکہِ سُہ کَمہِ سۭتۍ ہیٚکِو تُہۍ وٕچھِتھ؟ سُہ ہیٚکِو تُہۍ علمہٕ کِس بُنیادس پٮ۪ٹھ وٕچھِتھ۔ اور یتھ قومس منٛز یوٗتاہ علم چھُ آسان، سُہ قوم چھُ تیوٗتاہ ترقی تہِ کران، چھُنا؟ یتھ قومس، ییٚمِس شخصس یوٗتاہ علم آسان، سُہ قوم چھُ تیوٗتاہ ترقی کران، touch the pinnacles of success، سُہ چھُ تیوٗتاہ سکسیس حٲصِل کران۔ علمٕکۍ چھِ واریاہ زیادٕ فٲیدٕ۔ وٕچھِو، بیٛاکھ فٲیدٕ چھُ، ییٚلہِ اکھ انسان زیادٕ زیادٕ علم چھُنہ حٲصِل کران، تۄہہِ چھو پَے اَتھ کیٛاہ چھُ بیٛاکھ فٲیدٕ؟ انما یخشی اللہ من عبادہ العلماء۔ اگر تۄہہِ وٕچھُن آسِوٕ نا رۄبَس کُم چھِ زیادٕ کھوژان، خشیت کُس چھُ رۄبَس زیادٕ کھوژان، تۄہہِ چھو پَے تِم کُم چھِ آسان؟ تِم چھِ علم حٲصِل کرن وٲلۍ آسان۔ ییٚمِس شخصس نِش یوٗتاہ علم آسہِ نا، سُہ چھُ تیوٗتاہ پروردگارس کھوژان۔ تُہۍ چھِو وٕچھان، عالم چھِ کم کتھ کران، تُہۍ تہِ چھِو عالمن نِش بیٚہوان، بہٕ تہِ چھُس عالمن نِش بیٚہوان، یعنی بہٕ چھُس نہٕ کانٛہہ عٲلِم کینٛہہ، بہٕ تۄہہِ برونٛہہ کَنہِ کینٛہہ کَتھ وَنہٕ، بہٕ چھُس ادنیٰ سے ادنیٰ درجُک طالب علم، اور بہٕ چھُس یہِ مےٚ پانہٕ ہیوٚچھ، بلغوا عنی ولو آیہ، اور یہِ مےٚ پانہٕ ہیوٚچھ، تی چھُس بہٕ تۄہہِ سۭتۍ شیئر کران۔ مگر تُہۍ چھِوا عٲلمن سۭتۍ بیٖٹھمٕتۍ زانٛہہ؟ تُہۍ چھِو عٲلِم چھِ، اگر تِمن یورٕ 20 سوال ترٛاوو، 30 سوال ترٛاوو، تِم چھِ أکِس سوالس جواب دِوان۔ تِمن سۭتۍ ییٚلہِ بیٚہوان چھِ، اِنسانس چھُ تران فِکرِ، یِم کوٗتاہ چھِ رۄبس کھوژان۔ تِکیازِ قیامت دۄہ آسہِ ساروی کھۄتہٕ زیادٕ حساب کٔمِس؟ عالمس، علم حٲصِل کرن وٲلِس۔ ہے، ژےٚ دِتیوے مےٚ علم، ژےٚ کوٚرتھا صحیح استعمال؟ تُہۍ چھِو وٕچھان آز کۭژاہ گُمرٲہی چھِ، آز کٕم ؤتھمٕتۍ چھِ علم حٲصِل کرنہٕ خٲطرٕ۔ تُہۍ پرناونو علم، تۄہہِ آسہِ نہٕ پَیی أسۍ کیٛاہ چھِ پران، مگر یِمن چیٖزن نِش چھُ بچُن، ٹھیٖک چھا؟ کۭژاہ بٔڑ کتھ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "فضل العالم علی العابد کفضلی علی ادناکم۔" فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ہے، یُس ہسا عٲلِم چھُ، تٔمِس چھُ عبادت گُزارس پٮ۪ٹھ، اگر کانٛہہ عبادت کرن وول تہِ آسہِ، مگر أمِس عٲلمہٕ سٕنٛز فضیلت چھو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ منٛز تُہنٛز فضیلت چھِ۔ اللہ اکبر۔ کۭژاہ فضیلت ٲس نبی علیہ الصلوۃ والسلامس عام صحابن منٛز۔ کۭژاہ فضیلت ٲس۔ تِم کوٗتاہ ادب ٲسۍ کران۔ ییٖژاہ فضیلت چھِ تٔمِس شخصہٕ سٕنٛدِ خٲطرٕ یُس عالم آسہِ۔ اور دوٚیِم کیٛاہ فرمو، وفی روایت الاخریٰ، فضل العالم علی العابد کفضل القمر لیلۃ القدر علی سائر الکواکب۔ تُہۍ چھِو آسمانس کُن سٲری وٕچھان، یوٗتاہ یہِ 14ہِم زوٗن چھِنہ آسان چمکہٕ وٕنۍ۔ ییٚلہِ أسۍ سٲری چھِ وٕچھان آسمانس کُن، ییٚلہِ أسۍ 14ہِمہِ زوٗنہِ کُن چھِ نظر ترٛاوان، کانٛہہ آسہِ نہٕ تارکن کُن وٕچھان، بلکہِ سٲری آسن کتھ کُن وٕچھان؟ زوٗنہِ کُن وٕچھان۔ اتھ زوٗنہِ کُن وٕچھنس، یوٗتاہ یتھ زوٗنہِ چھُنہ مرتب، یوٗتاہ 14ہِمہِ زوٗنہِ چھُنہ مرتب یِمن تارکن منٛز، یِتھے پٲٹھۍ چھُ أکِس عٲلمہٕ سٕنٛز مرتب عام لُکن منٛز۔ امہِ سۭتۍ ہیٚکِو تُہۍ اَمہِ چیٖزُک اندیشہٕ لگٲیِتھ، کۭژاہ چھُ علمس امپارٹنس، کوٗتاہ پزِ أکِس انسانس علم ہیٚچھُن۔ اور یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ دِمو صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن کُن نظر۔ أسۍ دِمو نظر سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ فرماوان۔ کیٛاہ چھِ فرماوان؟ "لأن أتعلم بابا من أمر ديني فأعلمه مسلما أحب إلي 70 غزوا في سبيل الله۔" سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ بیان کران، دپان، اگر بہٕ اکھ علمُک باب ہیٚچھِ اور امہِ سۭتۍ بڑِ میٲنۍ دیندٲری، پتہٕ ہیٚچھناو بہٕ یہِ باقین لُکن، احب الی، مےٚ چھُ پسند، 70 غزوا فی سبیل اللہ، اگر بہٕ 70 غزواتن اندر شٲمِل گژھٕ، مگر امہِ کھۄتہٕ محبوب، امہِ کھۄتہٕ پسند چھُ مےٚ یِہوٚے زِ بہٕ ہیٚچھِ اکھ علمُک باب۔ تُہۍ وٕچھِو علمس کۭژاہ امپارٹنس ٲس صحابن منٛز۔ امے موٗجوٗب اوس شاید ابو درداء رضی اللہ تعالیٰ عنہ فرماوان، "من رأى أن الأدب إلى العلم ليس بجهاد فقد نقص في العقل والرأي۔" یُس شخص نہٕ علم ہیٚچھنس جہاد آسہِ ونان کینٛہہ، مےٚ نزدیٖک چھِ تٔمِس کم عقل تہٕ بیٚیہِ چھِ تٔمِس کم علم۔ یعنی چھُ سُہ ناقص العقل تہٕ ناقص العلم۔ یہِ کُس اوس فرماوان؟ سیدنا ابو درداء رضی اللہ تعالیٰ عنہ۔ دپان، یُس نہٕ علم ہیٚچھنس آسہِ نا جہاد ونان کینٛہہ، دپان، سُہ چھُ ناقص العقل تہٕ ناقص العلم۔ اگر بہٕ وَنہٕ کٲنٛسہِ، یہِ چھُ ناقص العقل، یہِ چھُ ناقص علم، مےٚ چھَنہٕ سُہ مرتبٕے، مگر یہِ چھُ فرمان صحابہ نبی صلی اللہ علیہ وسلم، دپان، یُس نہٕ علم ہیٚچھنس آسہِ ونان جہاد کینٛہہ، مےٚ نزدیٖک چھُ سُہ کیٛاہ؟ تٔمِس چھو کم عقل تہِ تہٕ کم علم تہِ۔ رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان بیٚیہِ جایہِ، "إن الله وملائكته وأهل السماوات والأرضين حتى النملة في جحرها وحتى الحوت ليصلون على المعلم الناس الخير۔" اللہ اکبر۔ نبی علیہ الصلوۃ والسلام چھِ فرماوان، یۄس ہسا یہِ ملائکۃ المقربین چھُ، یا یُس تہِ زٔمیٖنس منٛز کانٛہہ تہِ رۄب سُنٛد بنومُت ذُریات چھِ، یا یۄس تہِ سمندرن منٛز مچھلیاں چھِ، یِم چھِ أمۍ سٕنٛدِ خٲطرٕ مغفرتُک دعا کران۔ چاہے سمندرن منٛز گاڈٕ چھِ، چاہے یِم تہِ آسمانن اندر چھِ، چاہے یِم تہِ زٔمیٖنن اندر چھِ، یِم چھِ أمِس شخص سٕنٛز خٲطرٕ دُعا کران۔ کٔمِس شخص سٕنٛز خٲطرٕ؟ یُس لُکن کیٛاہ آسہِ ہیٚچھناوان؟ یُس لُکن خٲر آسہِ ہیٚچھناوان۔ مےٚ ووٚن تۄہہِ اَمہِ برونٛٹھ تہِ، کیٛاہ فرمووُم؟ فرمووُم زِ مےٚ کریٛاے تۄہہِ یۄس ملائکۃ المقربین چھِ، اگر یِم اَکہِ لٹہِ یِن طواف کرنہِ، یِمن چھُنہٕ قیامت کِس صُبحس تام بیٚیہِ طواف کرنُک موقعہٕ میلان۔ تُہۍ تھٲیِو مےٚ کُن توجہ۔ اگر یہِ ملاک اکھ گژھِ کیٛاہ؟ اَکہِ لٹہِ طواف کرنہِ، قیامت کِس صُبحس تام چھُنہٕ أمِس بیٚیہِ طواف کرنُک موقعہٕ میلان۔ یہِ گوٚو اکھ ذُریات۔ اَمہِ پتہٕ وٕچھِو تُہۍ کۭتیاہ چھِ رۄبن پٲدٕ کٔرمٕتۍ، کوٗتاہ چھُ رۄبن سمندرن منٛز گاڈن ہٕنٛدۍ قٕسم پٲدٕ کٔرمٕتۍ، کۭتیاہ جانور چھِ، کۭتیاہ فرشتہٕ چھِ، کۭژاہ باقٕے ذُریات چھِ۔ یِم سٲری چھِ أمِس شخص سٕنٛدِ خٲطرٕ دُعا کران، یُس لُکن کیٛاہ آسہِ ہیٚچھناوان؟ یُس لُکن خٲر آسہِ ہیٚچھناوان، یُس لُکن علم آسہِ ہیٚچھناوان۔ رسول اللہ صلی اللہ علیہ وسلم چھُ اَوَے اکھ اہم پیغام دِوان، "سبع یجری للعبد اجرہن بعد موتہ وہو فی قبرہ۔" رسول اللہ صلی اللہ علیہ وسلم فرمو، ستھ چیٖز چھُ تِم یِم تۄہہِ مرنہٕ پتہٕ تہِ، وہو فی قبرہ، یِم تۄہہِ قبرِ منٛز تہِ ضوٚرتھ لگنو تہٕ مرنہٕ پتہٕ تہِ ضوٚرتھ لگنو۔ یعنی یِم مرنہٕ پتہٕ تہِ ضوٚرتھ لگن، بیٚیہِ تُہنٛدِ قبرِ منٛز تہِ ضوٚرتھ لگن۔ یعنی تُہۍ ٲسِو ییٚمہِ دُنیا درٛٲمٕتۍ، مگر تِم آسن توتہِ پنُن اجر دِوان۔ تَمہِ منٛز کیٛاہ کوٚرُکھ گۄڈٕنیُک بیان؟ "من علم علما ونشرہ"، یُس علم آسہِ ہیٚچھناوان، یُس علم آسہِ ہیٚچھان اور بیٚیہِ نشر و نشاعت۔ اور دوٚیِم کیٛاہ کوٚرُکھ؟ "او بنا مسجدا"، یُس مسجد ہٕنٛز تعمیٖر آسہِ کران۔ دوٚیِم کیٛاہ فرمووُکھ؟ یُس مسجد تعمیٖر آسہِ کران۔ اور رِوایتن منٛز چھُ آمُت، یُس کٲنٛسہِ جانور سٕنٛدِس ٲلِس برابر تہِ سادِ نا، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنتس منٛز گرٕ بناوان اللہ سبحانہ و تعالیٰ۔ مگر تُہۍ وٕچھِو کۭژاہ امپارٹنس، کیٛاہ مثال دِژ اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تٔمۍ کوٚر بیان، اَتٮ۪س یُس جانور چھُ، سُہ چھُ قطات، قاف، طا، الف، طا، قطات۔ یہِ چھُ وٲحد سُہ جانور یُس آسمانس پٮ۪ٹھ وُڑِتھ، یُس آسمانس منٛز چھُ وُڑان، مگر پنُن یُس یہِ نیسٹ چھُ آسان، پنُن یُس یہِ گھونسلہٕ چھُ آسان، یہِ کتھ پٮ۪ٹھ چھُ بناوان؟ زٔمیٖنس پٮ۪ٹھ۔ تُہۍ وٕچھِو کمہِ مثال سۭتۍ سمجھٲے أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ سۭتۍ ہیٚکہِ أسۍ نبی علیہ الصلوۃ والسلام سٕنٛز امپارٹنس فکرِ تٔرِتھ۔ اور ترٛیٚیِم کیٛاہ فرمووُکھ؟ "او اجری نہرا"، یُس کنواں آسہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، یُس کانٛہہ جاے تھایہِ تِژھ تیار ییٚتہِ لُکھ کیٛاہ آسن چٮ۪وان؟ ترٛیش آسن چٮ۪وان۔ یہِ نیرِ ییٚمہِ دُنیا، مگر ییٖتیٛاہ تہِ اَتھ منٛز ترٛیش چیٚن، تِم آسن أمۍ سٕنٛدِ خٲطرٕ، أمِس آسہِ تَمیُک اجر میلان۔ اور ژوٗرِم کیٛاہ کوٚرُکھ بیان؟ "او ورث مصحفا"، یُس قرآنٕچ وراثت آسہِ ترٛاوان۔ ییٖتیٛاہ تہِ اَتھ منٛز فٲیدٕ تُلن اور أمِس آسہِ اَمیُک اجر و ثواب میلان۔ اور پوٗنٛژِم کیٛاہ کوٚرُکھ بیان؟ "او بیت لابن سبیل بناہ"، یُس مُسافِرن ہٕنٛدِ خٲطرٕ مُسافِر خانہ آسہِ تعمیٖر کران۔ کُنہِ جایہِ آسہِ کانٛہہ مُسافِر یِوان، اَمہِ پتہٕ آسہِ مُسافِر تَتہِ رُکان أکِس دۄہس، دۄن دۄہن، أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ یوٗتاہ تَتہِ مُسافِر بیٚہن، أمِس چھُ اَمیُک اجر میلان۔ اور اَمہِ پتہٕ کیٛاہ کوٚرُکھ بیٛاکھ بیان؟ "او صدقۃ اجرہا فی صحتہ و حیاتہ"۔ اور اگر بیٛاکھ شخص یُس ییٚلہِ تٔمِس صحت آسہِ، یُس صدقہٕ آسہِ کران، مگر اَتٮ۪س فرموو نبی علیہ الصلوۃ والسلامن، یُس صدقہٕ آسہِ دِوان، مگر اکھ گوٚو سُہ زندگی منٛز آسن صدقہٕ دیُتمُت، مگر اکھ آسن دیُتمُت صحتس منٛز تہِ صدقہٕ۔ تِکیازِ ییٚلہِ کانٛہہ چھُ بٮ۪مار پٮ۪وان، اَمہِ پتہٕ چھُ صدقہٕ دِوان، سُہ چھُ واریاہ زیادٕ صدقہٕ دِوان، سُہ چھُ پتہٕ کَٹھ تہِ اَنان، سُہ چھُ پتہٕ پیٚٹھۍ تہِ پھِرناوان، سُہ چھُ پتہٕ اکھ چیٖز تہٕ بیٛاکھ چیٖز تہِ اَنان۔ مگر اگر أمۍ پننہِ زندگی منٛز آسہِ نا صدقہٕ دیُتمُت، دَپان صدقہٕ سۭتۍ چھِ اگر کانٛہہ بلا آسہِ، سۄ چھِ ٹلان، سۄ چھِ اللہ تعالیٰ دوٗر کران۔ اَوَے گوٚژھ معموٗل بناوُن پننہِ زندگی منٛز صدقہٕ دیُن۔ ییٚلہِ أسۍ تہِ دِمو نا صدقہٕ، اگر أسۍ کانٛہہ مُصیٖبت آسہِ، رۄب سٕنٛدِ وِزنہٕ سۭتۍ ہیٚکہِ سُہ مُصیٖبت ژٔلِتھ۔ پتہٕ چھِ أسۍ بٮ۪مار گٔژھِتھ دِوان۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، "وحیاتہ"، یُس پننہِ زندگی منٛز آسہِ تٔمۍ کانٛہہ صدقہٕ دیُتمُت، مگر صحتس منٛز تہِ، "وصحتہ وحیاتہ"، تٔمۍ آسہِ اکھ آسٮ۪ن صحتس منٛز دیُتمُت، بیٚیہِ آسٮ۪ن ییٚمہِ ساتہٕ زِندٕ آسہِ تَمے ساتہٕ دیُتمُت۔ گوٚو یِم چیٖز چھِ، یِم چھِ تِم ستھ یِم تۄہہِ ییٚمہِ دُنیا نیرنہٕ پتہٕ تہِ اجر دِنو۔ اتھ منٛز چھُ علم ہیٚچھُن، اتھ منٛز چھُ مسجد تعمیٖر کرٕنۍ، اتھ منٛز چھُ کُواں کھودُن یا کُنہِ جایہِ واٹر پمپ لاگُن یا بدل کانٛہہ تہِ ییٚتہِ لُکھ آسن ترٛیش چٮ۪وان۔ اور ژوٗرِم گوٚو یُس قرآنِ مجیٖد ترٛایہِ وراثتس منٛز، پوٗنٛژِم گوٚو یُس مُسافِر خانہٕ تعمیٖر کرِ، اور شیٚیِم گوٚو یُس کھٔزرُک کانٛہہ کُل لگایہِ، اتہِ آسن پتہٕ لُکھ کھٔزٕر تہِ کھٮ۪وان۔ اور سٔتِم آو بیان کرنہٕ یُس صدقہٕ آسہِ کران، مگر اکھ گوٚو صحتس منٛز تہٕ زندگی منٛز۔ یِم کٔرِکھ ستھ اعمال بیان۔ تُہۍ وٕچھِو، أسۍ چھِ وٕنکیٚس ییٚتٮ۪س، چھِنہ أسۍ ییٚتٮ۪س، أسۍ چھِ وٕنکیٚس تہِ یِمو منٛز کینٛہہ چیٖز ہیٚچھان۔ أسۍ چھِ علم تہِ ہیٚچھان، گوٚو اکھ چیٖز، أسۍ چھِ قرآن تہِ ہیٚچھان، گٔیا زٕ چیٖز۔ تُہۍ وٕچھِو، أسۍ گٔے یِمن منٛز دۄن انعامن منٛز شٲمِل۔ گوٚو یِم چیٖز، اگر تُہۍ کٲنٛسہِ مُسافِر سٕنٛدِ خٲطرٕ کانٛہہ گرٕ کٔرِو تعمیٖر، گوٚو تۄہہِ میلہِ قیامتس تام امیُک اجر۔ اوے ٲسۍزیو صدقہٕ تہِ ٲسۍزیو دِوان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، "ما نقصت صدقة من مال"۔ صدقہٕ دِنہٕ سۭتۍ چھُنہٕ تُہنٛدِس مالس منٛز کمی گژھان۔ أسۍ چھُ پالسین پٮ۪ٹھ یقیٖن، أسۍ چھِ LIC پالسین پٮ۪ٹھ یقیٖن، أسۍ چھِ بیٹی بچاؤ بیٹی پڑھاوس پٮ۪ٹھ یقیٖن، مگر أسۍ چھُنہٕ یتھ حدیث مبارکس پٮ۪ٹھ یقیٖن۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرموو؟ "ما نقصت صدقة من مال"۔ اگر أسۍ رۄب سٕنٛدِ وَتہِ منٛز صدقہٕ دِمو، اَتھ منٛز چھُنہٕ مالَس منٛز کمی گژھان۔ أسۍ چھِنہٕ مگر اَتھ پٮ۪ٹھ بھروسہٕ۔ أسۍ چھِ اَکھ پالسی منٛز تہٕ بیٚیِس پالسی منٛز پَنُن پان دِوان شیٚرِ کوٚت قرار، مگر أسۍ چھِنہٕ یَتھ حدیث مبارکس پٮ۪ٹھ کران عمل، بلکہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ حدیث مبارکس پٮ۪ٹھ پَزِ اَسہِ عمل کرٕنۍ۔ بلکہِ کلمہ طیبہ چھُ دوٚیِم شرط۔ علمہٕ پتہٕ کیٛاہ؟ سُہ گوٚو یقیٖن۔ گوٚو اَسہِ تہِ پَزِ یقیٖن تھاوُن۔ گوٚو علمس چھِ واریاہ زیادٕ اِمپارٹٮ۪نٕس، علمس چھِ واریاہ زیادٕ فضیلت۔ رۄبس کرو أسۍ تہِ یِہوٚے دُعا۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ بار بار رۄبس کران دُعا، "وقل رب زدني علما"، اے رۄبا، میٲنِس علمس منٛز کر اضافہٕ۔ أسۍ تہِ کرو رۄبس دُعا، "وقل رب زدني علما"۔ رۄبس منٛگو، رۄب دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. السلام عليكم ورحمة الله وبركاته.